کبھی کبھی میرے دل میں خیال آتا ہے کہ جیسے تجھ کو بنایا گیا ہے میرے لیے، کہ جیسے تجھ کو بنایا گیا ہے میرے لیے۔ دوٚپمَے تھاو وۄنۍ یِم رِکاڈ وَنٕنۍ۔ وۄنۍ کۭتِس کالَس پیارَے بہٕ ژےٚ؟ وۄنۍ ہیٚکہِ نا مالِنۍ تہِ تنٛگ یِتھ۔ ٲخٕر کورِ کوٚر خانٛدر، پَتہٕ ما چھُ سُہ مالِنۍ گَرِ شوٗبان؟ تیری زلفوں سے جدائی تو نہیں مانگی تھی، قید مانگی تھی، رہائی تو نہیں مانگی تھی۔ تھاو وۄنۍ شٲعری کَرٕنۍ۔ یہِ شٲعری ما بٔری یَڈ؟ وۄنۍ وۄتھ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ تہٕ مےٚ نہِ پنُن گرٕ۔ دوٚپمَے، وٕچھ ژٕ خۄدا کیٛاہ کَرِ۔ مےٚ بَنہِ جلدی نوکری۔ پَتہٕ تھاوَتھ بہٕ ژٕ مہرٮ۪نۍ ہِش باے گاڈ۔ تھٲوتھَس مہرٮ۪نۍ ہِش، وۄنۍ پیٚیہِ مے کینٛہہ کَرُن۔ گژھ ژےٚ ماجہِ دیٖدار۔ ہے، بہٕ حض چھُس دَپان، تَنہٕ کۄنَے آیی ژےٚ یہِ سِکیٖم؟ یہِ کیٛاہ بیٚیہِ آیی ژےٚ وۄنۍ عقل؟ اگر تَنہٕ آسی آمٕژ، کیٛاہ گٔیو جان؟ خبر کیٛاہ سوٗنٛچُم نہٕ۔ یِہوٚے، ہے، ژٕ زینَکھ تہٕ بہٕ کھٮ۪مہٕ۔ دوٚپمَے کر ژھۄپہٕ، بہٕ زینہٕ تہٕ ژٕ کھٮ۪کھ، مےٚ ووٚنمَے نہٕ تہِ۔ تیٚلہِ کیٛاہ ووٚنُتھ ژےٚ؟ بہٕ نِمَتھ ژٕ أکِس جان نفرَس نِش۔ ہے، بہٕ چھُس نا جان نفر؟ دوٚپمَے تھاو وۄنۍ، یہِ سُہ ہیٚکہِ ؤنِتھ، تہِ ما ہٮ۪کَکھ ژٕ ؤنِتھ؟ تہِ ہسا چھُ پوٚز۔ وۄتھ وۄنۍ، أسۍ نیرو۔ اَدٕ ؤتھِو، ؤتھِو۔ وۄتھ۔ ییٚلہِ ژٕ وَنان چھَکھ نیرو، وۄتھ ژٕ پَتھ۔ راشا، بادشاہ، راشا، بادشاہ، راشا، بادشاہ، راشا، بادشاہ، راشا۔ السلام علیکم۔ وعلیکم السلام۔ راشا، بادشاہ۔ ہے ڈالہِ، خۄدا صٲب ہے گالہِ، یہِ کوٚتُے اوٚنتھَس بہٕ؟ دوٚپمَے کر ژھۄپہٕ، یہِ چھے پیٖر صٲب۔ پیٖر صٲب؟ راشا، بادشاہ۔ اوے ڈٮ۪کہٕ بَنیا، ژٕ کیٛاہ کُسُر کُسُر کران اَتٮ۪تھ؟ راشا، بادشاہ۔ او ڈٮ۪کہٕ بَنیا، پَکہٕ یُکُن۔ موٹر گاڑِ آسنَے پٔتۍ کِنۍ تہِ، برٛونٛہہ کِنۍ تہِ، یَپٲرۍ تہِ، دٔچھِنۍ تہِ، کھووٕرۍ تہِ۔ ژٕ وَڑاوٕ عٲش۔ راشا، بادشاہ، وَلا ڈٮ۪کہٕ بَنیا، کَرنہٕ پیٖر خۄش، ترٛاوٕ رۄپیہِ 100 پیٖرَس چَندَس، کَرنہٕ خۄش، ما ترٛاو وۄش۔ پیٖر صٲب، ییٚلہِ تُہۍ تِژھ کینٛہہ اَسہِ پٮ۪ٹھ رحمتا کَرنٲیِو، گژھٕ حض تیٚلہِ خۄش۔ دوٚپمَے، وۄنۍ کیٛاہ چھُکھ ژٕ سونٛچان؟ وۄنۍ چھُ مےٚ موٹرَن تہٕ کارنٕے یوت کھسُن۔ دِ وۄنۍ پیٖر صٲبَس نیازا، أسۍ نیرو۔ اچھا، پیٖر صٲب۔ راشا، بادشاہ، راشا، بادشاہ، راشا۔ پیٖر صٲب، یہِ تھاو حض چَندَس۔ دوٚپمَے حض، وۄنۍ حض تھٲیزِ اَسہِ یادٕے۔ آ، کینٛہہ چھُنہٕ پَرواے۔ اَسہِ چھا اِجازت؟ نیٖرِو خۄدایَس حوالہٕ، نیٖرِو۔ نیروٕ تیٚلہِ؟ نیٖرِو، نیٖرِو۔ نیروٕ حض أسۍ پیٖر صٲب؟ ہے، نیٖرِو گوٚبری، نیٖرِو۔ اَدٕ حض، السلام علیکم۔ وعلیکم السلام۔ راشا، بادشاہ، بادشاہ، راشا، بادشاہ، راشا، بادشاہ۔ راشا، بادشاہ، راشا، بادشاہ، راشا، بادشاہ۔ او، اے، ژٕ گوٚکھا پیٖر؟ نبہٕ شاہ، یا شاہ، مُشا۔ ژےٚ کیٛاہ خٲرٕے چھُیا؟ یوٗت شرارت کَتھ پٮ۪ٹھ؟ ہے، گوٚژھُم نا شرارت آسُن۔ ہے، اَتہِ دِ رۄپیہِ 100 واپس۔ کۭژاہ رۄپیہِ 100؟ ہے، ژےٚ دِژیتھ نا مےٚ تَمہِ دۄہ پیشن گویی، دوٚپتَم دٔچھِنۍ تہِ آسنَے گاڑِ، کھووٕرۍ تہِ آسنَے گاڑِ، پیٚٹھۍ تہِ آسنَے گاڑِ۔ ہے، ژٕ چھُکھا پیٖر؟ اَدٕ چھے نا۔ ہے، ژےٚ وَنیوتھ نا بہٕ بَنہٕ خۄجہِ۔ اَدٕ کیٛاہ؟ بَنیکھ نا؟ ہے، بَنیوس ہا، مگر ٹریفک پُلسہٕ وول۔ ہا؟ یا شاہ، بادشاہ!